ce Kaulum merufun ve mağfiretun hayrun min sadakatin yatba'uha azza wallahu ganiyun halim. Yemuk mane zan to ek pani tari fikri zima shabti cha at ilmas petan faukiyat kya to shu dana wa basira thawn wal ala tala sun bande. Or ait baras maz che yi chit was maz kashir hindan kyan walidan in tarf lekhan chi je وشنو شامود جے سان کیا فرزند چن کیا چن ناکار دوہن کن چانی میت یہ منزن ڈرگس ونان چھے یہ بیوکفی ہن چیز استعمال کرن سیت چھے وارہز وارہن جائن پیٹ مود میتی آسان تو وارہز چھے دماغی توازن نشتے کھالی گمیتی آسان لیکھان چیزی کہ یم والدین زی کریو نا مہربانی زی یمن نشن من شکار گمتن جوانن کریو یمی پروگرام کے ذریعے یمی چیٹھی ہندی ذریعے یہ خبرداری زی یمو چیزو نش کرہن دور روزنچ وارا کوشش تکیازی فرمانی الہی چھو زی انما الخمر والمیسر والازلام والانصاب رجز من عمل الشیطان اور بیٚیہِ چھُ یہِ تہِ فرماونہٕ آمُت زِ بیٚیہِ چھُ یہِ تہِ فرماونہٕ آمُت زِ پورِ پورِ لٔگزے تَس پیغمبرس یس سٕنٛدِس دورس چھِ رحمت جٲری پورِ پورِ لٔگزے تَس پیغمبرس یس سٕنٛدِس دورس چھِ رحمت جٲری کٲلۍ ییٚلہِ حق لگہِ روزِ مشرس تَس کُن وۄمیدوار آسن سٲری دوستو اگر زن یِم جوان أتھۍ کارس منٛز مبتلا روزۍ اور پگہہ کیٛاہ جواب دِیَن پگہہ نبی علیہ الصلوۃ والسلامس نِش اور تِمن اوس وننہٕ تِمو اوس یہِ ووٚنمُت زِ ترکتو فیکم امرینہِ کِتاب اللہ و سنتہِ ہی مےٚ ہسا اوس تۄہہِ برونٛٹھ کَنہِ ترٛامٕتۍ زٕ کَتھٕ کِتاب اللہ و سنتہِ ہی یُس زن تتھ کمپٕلیٖٹلی یِمو دَنٛدو سۭتۍ تھپھ کٔرِتھ روٗزِو تہٕ سُے گژھِوٕ نہٕ زانٛہہ تہِ گُمراہ لیکِن أسۍ یِم زَن اَسہِ منٛز کینٛہہ جوان یِمن چیٖزن ہٕنٛدۍ عٲدی گٔمٕتۍ چھِ اور سُہ کیٛاہ جواب دی پگہہ پروردِگارِ کٔریٖمَس نِش لِہذا چھِ یہِ تہِ لیکھان زِ واریاہ تِم جوان یِم زَن یِمن ڈرٛگن منٛز ہٮ۪نہٕ یِوان چھِ تہٕ چھُنہٕ منٛزٕ تِمن ماجہِ بیٚنہِ تہٕ ہمشیرس درمیان کٕہٕنۍ تہِ تمیٖز کرُن نظرِ گژھان یعنی کہِ تِمن چھنہٕ کٕہٕنۍ تہِ یِمن درمیان شرحس منٛز شرم روزان لہذا چھِ وۄمید زِ ییٚمہِ چِٹھِ ہِنٛدِ ذٔریعہٕ کٔرِہُکھ یِم جوان باخبر کرنٕچ کوٗشِش تِکیازِ فرمان شٲعر چھُ زِ اکھ کٲشُر شٲعر چھُ لیکھان زِ کٔشِشے بے اِنتِہا چانٮ۪ن کَتھن منٛز دوستو یُس شٲعر چھُ آسان یہِ تہِ چھُ ہر کٲنٛسہِ ہِنٛدِ خٲطرٕ نصیٖحت کران چاہے کہِ مُسلِم چھا غٲر مُسلِم چھا موج چھا بیٚنہِ چھا کوٗر چھا یہِ چھِ تمامن ہٕنٛدِ خٲطرٕ نصیٖحت یہِ شٲعر تہِ کران دپان یِمنٕے کُنتھ زِ کٔشِشے بے اِنتِہا چانٮ۪ن کَتھن منٛز سۄکھن چٲنی پوش پھلراوان وَتن منٛز یہِ چھُ أمۍ سٕے جوانس وَنان یُس زن خۄدا رٔچھِن یِمن دوہن کُنتھ گوٚمُت چھُ مُبتلا مست گوٚمُت یہِ چھُ وَنان أمسٕے او اِنسانا او جوانا پتھ پھیر ژے چھُے وَنان کٔشِشے بے اِنتِہا چانٮ۪ن کَتھن منٛز سۄکھن چٲنی پوش پھلراوان وَتن منٛز سۄکھن سازو سماجُک چھُکھ وَتہٕ ہاوُکھ سۄکھن سازو سماجُک وَتہٕ ہاوُکھ پگاز قومُکُے چانٮ۪ن اَتھن منٛز اور وَنان چھُس زِ اگر ژٕ اَمہِ بُرٕ کامہِ نِش پَتھ پھیرَکھ اور پگہہ آسٮ۪کھ ژٕے ییٚمہِ قومُک اکھ معمار اکھ ییٚمہِ قومُک اکھ بادشاہ اکھ ییٚمہِ قومُک اکھ معمارٕے وَنہوس اور اگر زَن ژٕ اَمہِ بلایہِ نِش پَنُن پان چھُڑایَکھ اور دوستو اُمید چھِ زِ یہِ چِٹھ تہِ وٲژ اَن اور تۄہہِ آسوٕ ییٚمہِ کَتھِ ہُنٛد فلسفہٕ توٚرمُت فِکرِ زِ یَتھ منٛز کیٛاہ چھُ اَصلی فلسفہٕ اُمید چھِ زِ تُہۍ کٔرِو سٲنِس سٲنۍ چَنَل بَٹھو بُساکی سَبسکرایب لایِک تہٕ شِیَر اور بیٚیہِ گژھو تِمَن برادٔری طور تِمَن لٔڑکَن تِمَن بایَن تِمَن بیٚیَن زارٕ پار کَرہوکھ زِ ییٚمہِ
بیوقوفن طریقن یُس زن یہِ وٕنکیٚنس ڈرگس چھِ گٔمٕژ یہِ بیمٲرۍ عام اور امہِ نِش کرہاو توبہٕ کرنٕچ کوٗشش. تِکیازِ شیخ کامل علیہ رحمہ چھُ فرماوان زِ رِندو ہیندین ہنٛز کامہِ ترٲے تو پرے تو تہٕ کرے تو حق سٕنٛز وتھ. حضرت محمد مد مشرٲے تو اسہِ نِن نارس تہٕ تِمن روزِ کتھ. اس لیے پگہہ کیاہ جواب دِمو أسۍ نبی رحمت صلی اللہ علیہ وسلمس برونٛہہ کَنۍ ییٚمۍ زن اسہِ دوٚپ یہِ زِ اگر زن تُہۍ میٲنِس کِتاب اللہ و سنتس پٮ۪ٹھ عمل کرنٕچ کوٗشش کٔرِو تہٕ تُہۍ چھِو دُنیاہس منٛز تہِ کامیاب تُقبس منٛز تہِ کامیاب. اور دوستو فلسف گژھِ زیوٗٹھ کتھ گژھِ زیٖٹھ اور بیٚیہِ کُنہِ ویٖڈیوہس منٛز کرو مُلاقات. اس لیے تیٖتِس کالس تھٲیزیو پنُن خیال, بیٚنِس عیالس تہِ تھٲیزیو خیال. شُکریہ. وما علینا الا البلاغ المبین.